والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال النبي صلى الله تعالى عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. حضرت مولانا شیخ الحدیث محمد زکریا رحمۃ اللہ تعالیٰ علیہ۔ عربٕکۍ تہِ زانن تِمن تہٕ عجمٕکۍ تہِ۔ حدیث پاکٕچ کِتاب چھِ موطا مالک۔ یِتھ کٲٹھۍ ترمذی شریف چھُ، ابو داؤد شریف چھُ، یِتھے کٲٹھۍ چھِ موطا شریف اکھ کِتاب اکھ۔ تتھ چھِ عربی پٲٹھۍ لاجواب شرح لیچھمٕژ حضرت مولانا زکریا صٲب رحمۃ اللہ علیہ، اوجز المسالک۔ سۄ چھِ یِمن عربی زبان چھِ، یِمن یِمن مُلکن، تِہنٛدٮ۪ن کُتُب خانن منٛز سۄ کِتاب موٗجوٗد۔ اس لیے زانن تِمن تتِکۍ تہِ۔ بیٚیہِ یۄس تِمو مقبوٗلِ بارگاہ کِتاب لیٚچھ، یۄس اللہ تعالیٰ ہن قبوٗل کٔر پننِس بارگاہس منٛز، سۄ گٔے فضائلِ اعمال۔ سۄ چھِ اردو پٲٹھۍ تہِ، پتہٕ کوٚرُس ٹرانسلیشن انگریزیس منٛز تہِ، باقین زبٲنن منٛز تہِ۔ أمِس بُزرگ ہستی ہیٚژ اللہ تعالیٰ ہن واریاہ کٲم۔ بخاری شریف تہِ ٲسۍ پرناوان۔ زندگی منٛز روٗد اُہُنٛد مشغل یِہوٚے، قرآن حدیث پرناوُن۔ اتھ سۭتۍ سۭتۍ ہیٚژ اللہ تعالیٰ ہن یِمن بیٛاکھ کٲم، سُہ گوٚو یہِ کہِ لچھِ بٔدٮ۪ن لُکن کٔر اللہ تعالیٰ ہن اصلاح اہنٛدِ واسطہٕ سۭتۍ۔ سٮ۪ٹھاہ مقبوٗلِ بارگاہ۔ پننہِ زمانہٕ کیو کبیٖر اولیاہو منٛز ٲسۍ یِم۔ یِم مُریٖدیٖن یِمن خط لیکھان ٲسۍ، تتھ منٛز ٲسۍ اکثر علماء۔ عوام تہِ اوس کینٛہہ، بٔڑۍ بٔڑۍ مفتیانِ کرام، شیخ الحدیث، تِمن خطوٗطن ٲسۍ یِم جواب لیکھان۔ سۄ چھِ کِتاب واریاہ موٚٹ، ییٖژ موٚٹ کِتاب، تربیت السالکین۔ اگر انسان صاحب علم تہِ آسہِ، سٮ۪ٹھاہ نظر آسٮ۪س قرآن حدیثس پٮ۪ٹھ، مگر امہِ باوجوٗد گژھِ تٔمِس کانٛہہ نتہٕ کانٛہہ رہبر آسُن۔ یہِ چھُ علم، علمی دُنیا سٮ۪ٹھاہ وسیع۔ سٲنِس گامس منٛز چھُ اکھ شخصا اکھ، علمِ دیٖنُک چھُنہٕ تٔمۍ الف تہِ پوٚرمُت کینٛہہ۔ تٔمۍ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، علمہٕ کِس کُلِس گژھِ روحانیتُک پیوند آسُن۔ ہاں، علمہٕ کِس کُلِس گژھِ۔ چھُ سُہ کُل کمیُک؟ علمُک۔ مگر دوٚپُن نہٕ، پیوند گژھٮ۪س آسُن۔ حضرت مولانا روم رحمت اللہ تعالیٰ علیہ فرماوان، حالِ خود را از دو کس پنہاں مدار، حالِ خود را از دو کس پنہاں مدار، از طبیب و حاذق و از یارِ غار۔ فرماوان چھُس، اے ایمان والہِ، اے مسلمان، پنُن حال تھٲیزِ نہٕ دۄن شخصن نِش کھٔٹِتھ کینٛہہ، باقین نِش تھٲیزِ کھٔٹِتھ، مگر دۄن نِش تھٲیزِ نہٕ۔ حالِ خود را از دو کس پنہاں مدار، از طبیب و حاذق و از یارِ غار۔ زٕ شخص، اکھ یُس پیٖرِ کٲمِل آسہِ ژےٚ، طبیٖبِ حاذق، بیٚیہِ یُس ژےٚ یار آسی، یارِ غار، گہرٕ دوس، یِمن دۄن ؤنۍ زِ پنٕنۍ حالات۔ مگر یار کُس آسٮ۪س؟ سیوٚدُے کتھا۔ نیک انسان چھُ ژھانڈان نیکسٕے یارس۔ تمِچ ترغیب دِژ پانہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، المرء علی دین خلیلہ فلینظر ممن یخالل۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس دوستہٕ سٕنٛدِس طور طریٖقس پٮ۪ٹھ آسان۔ لہذا پرٛٮ۪تھ کانٛہہ انسان کٔرِن غور و فکر، سُہ کس سۭتۍ چھُ وۄتھان تہٕ بیٚہوان۔ غور و فکر کٔرِن۔ اگر سُہ رٕتٮ۪ن سۭتۍ چھُ وۄتھان بیٚہوان، نیکن سۭتۍ چھُ وۄتھان بیٚہوان، یقیٖن گژھِ تھاوُن سُہ بنہِ ضروٗر نیک۔ وارٕ وارٕ، وارٕ وارٕ تہٕ مگر بنہِ۔ اگر سُہ بُرٕ انسانن سۭتۍ وۄتھان بیٚہان آسہِ، ضروٗر گژھِ سُہ بُرٲیَن منٛز مُبتلا۔ کیٛازِ اثرات چھِ پٮ۪وان دِلن ہٕنٛدۍ، اثرات چھِ پٮ۪وان دِلن ہٕنٛدۍ۔ قاری امیر حسن صٲب رحمتہ اللہ تعالیٰ علیہ ٲسۍ اَسہِ نصیحت کران، طلباہن ٲسۍ نصیحت کران۔ طلباہن منٛز چھِ آسان واریاہن قٕسمن ہٕنٛدۍ لُکھ، لڑکہٕ۔ یِتھ کٲٹھۍ کالجن منٛز چھِ آسان نیک تہِ تہٕ ویسے چھِ آسان نیوٹرل تہِ واریاہ۔ یِتھے کٲٹھۍ چھِ دیٖنی مدرسن منٛز تہِ آسان واریاہن قٕسمن ہٕنٛدۍ لڑکہٕ۔ کینٛہہ چھِ آسان واریاہ نیک صالح، کینٛہہ چھِ آسان بیٖڑی سگریٹ چٮ۪نہٕ وٲلۍ تہِ۔ تہٕ حضرت ٲسۍ فرماوان کہِ اگر ہسا کانٛہہ انسان پانہٕ چٮ۪وان آسہِ نہٕ بیٖڑی سگریٹ کِہیٖنۍ، مگر سٲتھین سۭتۍ آسٮ۪س الیک سلیک وۄتھُن بِہُن، تِم آسن چٮ۪وان بیٖڑی سگریٹ، قاری صٲب ٲسۍ فرماوان، پلا کے چھوڑے گا۔ کیٛاہ؟ پلا کے چھوڑے گا۔ توٚتام ترٛاینس نہٕ، یوٚتام نہٕ چاناینس۔ اور حضرت مولانا روم چھِ فرماوان رحمتہ اللہ علیہ، فرماوان، تاتوانی دوٗر باش از یارِ بد، یارِ بد بدتر بود از مارِ بد۔ فرماوان، اے انسان، کوٗشِش کر، ہمت کر۔ بُرٕ اِنسانن نِش روٗزِ دوٗر، کوٗشِش کر۔ وجہ، یارِ بد بدتر بود از مارِ بد۔ مار چھِ ونان فارسی پٲٹھۍ سرفس۔ دوٚپنس، یُس یہِ بُرٕ سٲتھی چھُے ژےٚ، بُرٕ دوس، یہِ چھُے سرفہٕ سٕنٛدِ کھۄتہٕ زیادٕ خطرناک، سرفہٕ سٕنٛدِ کھۄتہٕ۔ سوال یہِ چھُ، چاے چاناوُن تہٕ یہِ کتہِ چھُ سرُف؟ یہِ چھُ کُنہِ ساتہٕ سگریٹ دامہ تہِ چاناوُن، یہِ کتہِ چھُ سرُف؟ فرموس تَمہِ کھۄتہٕ زیادٕ خطرناک۔ پتہٕ کٔرٕکھ شرح عٲلمو، تِمو فرموو، سرُف اگر ٹۄپھ دی کٲنٛسہِ، تہٕ زُو نِش گژھِ۔ کمہِ نِش؟ چھلُن اتھٕ جانہٕ نِش۔ مگر یہِ تہِ چھُ حدیث پاکس منٛز، ییٚمِس کانٛہہ جانور ٹۄپھ دی زہریلا، اگر سُہ موٗد، سُہ مرِ شہیٖد، سُہ مرِ۔ کیٛازِ شہیٖدس چھِکھ واریاہ قٕسم کٔرمٕتۍ، اَکے قٕسما چھُنہٕ تتھ۔ نہ، ژوٗنٛٹھٮ۪ن ہے ییٖتۍ قٕسم چھِ، شہیٖدس آسہِ اَکے قٕسم۔ یعنی اکھ قٕسما چھُ یہِ تہِ گزندہ۔ فرموس کہِ سرُف دی ٹۄپھ تہٕ جان نِیہِ سُہ۔ مگر اگر بُرٕ سٲتھِس سۭتۍ روٗدُکھ، تیٚلہِ چھُ ایٖمانس خطرٕ۔ کتھ؟ سُہ نِیہِ ایٖمان، نعوذ باللہ من ذالک۔ اور حضرت علی رضی اللہ تعالیٰ عنہ ٲسۍ نصیحت فرماوان اُمتس، فرموس، اے ایمان والہِ، وارٕ بوز، ییٚلہِ چٲنِس مالس تہٕ جانس خطرٕ آسہِ، مالس تہٕ جانس آسہِ خطرٕ، یا چھُے مال دیُن یا چھُے جان دیُن، مال دیٖزِ، جان بچٲیزِ۔ یُتھ نہٕ جان دِکھ، مال بنی بیٚیہِ۔ فرموس، ییٚلہِ چٲنِس جانس تہٕ ایٖمانس خطرٕ آسہِ، فرموہس کہِ جان دیٖزِ، ایٖمان دیٖزِ نہٕ کینٛہہ۔ ایٖمان بچٲیزِ۔ سوال، ییٚلہِ أمۍ جان دیُت تہٕ ایٖمان بچووُن، أمِس کیٛاہ میلہِ؟ فرموس، ژےٚ دِیی بیٛاکھ جان پروردگار۔ نہ حظ، ییٚلہِ یہِ موٗد، فرموس، ژےٚ کری بیٚیہِ رب العالمین زندٕ۔ مگر چوٗنٛکہِ ژےٚ چھُتھ ایٖمان بچومُت، کیٛاہ چھُتھ؟ ژےٚ یی پتہٕ تیُتھ قد دِنہٕ، قد، یُتھ آدم علیہ السلامس اوس۔ کٔمِس اوس؟ ژےٚ یی تیُتھ حسن و جمال دِنہٕ، یُتھ یوسف علیہ السلامس اوس۔ اور فرموس، اخلاق یِنَے تِم دِنہٕ، یِم اخلاق اللہ تعالیٰ ہن عطا ٲسۍ کٔرمٕتۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِہوٚے وجہ چھُ کہِ جنتس منٛز آسہِ نہٕ حسد کِہیٖنۍ۔ ییٚتہِ چھُ حسد، بٲیِس بٲے سُنٛد حسد، ہمسایہِ سُنٛد حسد۔ فرموس، جنتس منٛز آسہِ نہٕ غروٗر کِہیٖنۍ، عجب کِہیٖنۍ، خود پسندی کِہیٖنۍ۔ دِل آسن صاف و شفاف، شیٖشن تہِ آسہِ چیٖز چھَنہٕ صفٲیی شیٖشن تہِ کینٛہہ۔ تہٕ وجہ فرموس، چوٗنٛکہِ اخلاق دی اللہ تعالیٰ یتھ اُمتس ببرکت حضرت رسول اکرم صلی اللہ علیہ وسلم، اخلاق محمدی، اخلاق۔ اس لیے فرموس کہِ جان دیٖزِ مگر ایٖمان بچٲیزِ، ایٖمان دیٖزِ نہٕ کینٛہہ۔ تہٕ دوستن ہٕنٛدۍ چھِ اثرات پٮ۪وان اِنسانس پٮ۪ٹھ۔ یِمے چھِ أمِس بناوان تہِ، یِمے چھِ أمِس بِگاڑان تہِ۔ یُس اِنسان جانورن سۭتۍ آسہِ وۄتھان بیٚہوان، تٔمِس پٮ۪ٹھ تہِ چھِ اثرات پٮ۪وان۔ بنوومُت اللہ تعالیٰ ہن اِنسان سُنٛد دِل یُتھُے۔ فرمووُکھ، یُس گُرٮ۪ن سۭتۍ آسہِ، گُرۍ کٲم آسہِ کران، گُرٮ۪ن سۭتۍ تہِ چھُ آسان، گُرۍ رچھان، گُرٮ۪ن سوارِ کھسان، اگر اصلاح تٔمِس گٔمٕژ آسہِ نہٕ کینٛہہ، فرمووُکھ، تیٚلہِ یی تٔمِس منٛز غروٗر۔ کیٛاہ یی تٔمِس؟ غروٗر یِیَس۔ اور اگر اوٗنٹن سۭتۍ آسہِ وۄتھان بیٚہان، اوٗنٹ آسہِ رچھان، تیٚلہِ یِیَس سختی دِلس منٛز۔ کیٛاہ؟ کیٛازِ اوٗنٹس چھِ سختی زبردست، أمِس چھُ بڑٕ نیش روزان۔ اگر تیلٮ۪ن تہٕ ژھاولٮ۪ن سۭتۍ آسہِ، تیٚلہِ پٮ۪نس تِہنٛدۍ اثرات، تیلٮ۪ن تہٕ ژھاولٮ۪ن ہٕنٛدۍ اثرات، أمِس منٛز یی عٲجزی۔ کیٛاہ یِیَس؟ عٲجزی، انکسٲری۔ کیٛازِ تیوٗر تہٕ ژھاوُل، یہِ چھُ پننِس پانس سمجھان معموٗلی۔ یورٕ آسہِ پکان تیوٗر ژھاوُل، اورٕ آسہِ پکان اوٗنٹ۔ سُہ کرِ جلد جلد پنُن پان بچاونٕچ، کرِ نا؟ دپہِ، اگر بہٕ أمۍ لتہِ تل ژھُنُس، بہٕ مرٕ أتتھٕے۔ گوٚو، اکھ انسان چھُنہٕ انسانن سۭتۍ کینٛہہ، سُہ چھُ چاروایَن سۭتۍ، مگر اثرات پیٚیَس۔ یِتھے کٲٹھۍ فرمووُکھ، نظرن ہٕنٛدۍ چھِ اثر پٮ۪وان۔ کمِکۍ؟ أکِس شخص سُنٛد اثر پیٚیہِ بیٚیِس کُنتھ۔ أکۍ سٕنٛز نظر پیٚیہِ بیٚیِس کُن، پنُن نظرن منٛز تہِ چھُ اثرات۔ یِہوٚے وجہ چھُ کہِ نظرِ آدم تہِ چھُ حق۔ تتھ متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، "العین حق"، نظر چھِ حق۔ فرموکھ، اگر اوٗنٹس لگہِ صبحٲے نظر، کٔمِس؟ اوٗنٹس لگہِ، لٔجِس نظر۔ أکۍ تہِ ووٚن، "ہتا اوٗنٹ کیُتھ، ہتا یُتھ، سبحان اللہ۔ أمِس مٲلکس چھِ واریاہ اوٗنٹ امہِ علاوٕ، مگر چونکہ نظر چھِ لٔجمٕژ أمۍ سٕے اوٗنٹس، أمۍ سٕے پاین تہٕ أمۍ سٕے کرن کھش۔ شام تام آسہِ یہِ دیگن منٛز ووتمُت۔" نظرِ چھُ یوٗت اثر تھوٚومُت اللہ تعالیٰ ہن۔ کٲشِرۍ ونان، دپان، ہے، آدمہِ قہر سۭتۍ چھُ گوٚمُت سُربن وُڑِتھ۔ آدمہِ قہر گوٚو یِہوٚے نظرِ آدم۔ سُہ سُربن کُس اوس؟ آز چھِ گیس چوٗلہٕ، آز چھِ ہیٖٹر، آز چھِ باقٕے چیٖز۔ پرٛانہِ زمانہٕ اوس صرف زیُن۔ ییٚمِس گرس آنگنس منٛز زیادٕ سوٗر اوس آسان، سُربن اوس آسان بوٚڑ، سُہ اوس یِوان ماننہٕ، یہِ ہسا چھُ مالدار۔ عربس منٛز تہِ اوس یہِ مشہوٗر، کثیر الرماد۔ کثیر الرمادُک معنی گوٚو، یِمن چھُ آنگنس منٛز واریاہ سُربن، امیُک معنی گوٚو، یِمو چھُ روٚنمُت واریاہ، یِمو چھُ پکومُت، بیٚیہِ تہِ غُربت کِس زمانس منٛز۔ وۄنۍ ییٚلہِ آنگنس منٛز اوس سوٗر، بیٚیہِ ٲسۍ نہٕ پرٛانہِ زمانٕکۍ آنگن گٔنٛڈِتھ تہِ کینٛہہ تہِ، یَلَے ٲسۍ آسان۔ اکھ تہِ آو، دوٚپُن، "تو سُربن کوتاہ بوٚڑ"، بیٛاکھ تہِ آو، لاسٹس بنے کٲم، سُہ گوٚو وُڑِتھ۔ کُس؟ واوٕ رژھا تُجُن، سُہ بنیوس بہانہٕ، سُربنٕے گوٚو غٲب۔ گوٚو نظرن منٛز چھِ اثرات۔ عارفینو چھُ لیوٚکھمُت، اگر کانٛہہ انسان کٲنٛسہِ صاحبِ ایمانس، تٔمِس کُن وٕچھنُے یوت، کیٛاہ؟ وٕچھنُے یوت تٔمِس کُن، کلام کوٚرُن نہٕ کینٛہہ، بس ایمانس منٛز گژھٮ۪س ہُرٮ۪ر، ایمانس منٛز گژھٮ۪س۔ توے فرمووُکھ، ایمان وٲلۍ گژھن اِکوَٹہٕ وۄتھٕنۍ بِہِنۍ، جماعت تہِ تھٲوٕکھ اَوَے۔ نتہٕ ہیٚکہِ نماز پٔرِتھ انسان کُن زوٚن تہِ، فرمووُس، نہ، جماعتس سۭتۍ چھے پرٕنۍ۔ وجوہات کیٛاہ چھِ؟ اَکہِ دِلٕکۍ اثرات پٮ۪ن کتھ؟ بیٚیِس دِلس پٮ۪ٹھ۔ اتھ متعلق چھُ واریاہ واقعات لیکھِتھ کتابن منٛز۔ اکھ واقعہ کرٕ بہٕ بیان بس، کہِ أچھن منٛز کوتاہ اثر چھُ۔ جادوگرن چھُ آسان أچھن منٛز اثر۔ اکھ جادوگر اوس اجمیر شریفس منٛز۔ سُہ ییٚلہِ کوہِ ہمالیہس اوس نظر گنٛڈان، کتھ؟ مُدعے اوس گنٛڈان تُکُن، تتھ ٲسۍ پل پٮ۪وان ؤسۍ۔ کیٛاہ ٲسۍ پٮ۪وان؟ پلس ٲسۍ زٕ حصہٕ گژھان، سُہ اوس یِوان بۄن لاینہٕ۔ تٔمِس اوس ناو جے پال جوگی، جے پال۔ تہٕ خطرناک چھُ اوسمُت جوگی۔ یِم جوگۍ چھِ واریاہ آسان، اگر یِم قُلفس کُن نظر ترٛاوَن یِتھ کٲٹھۍ مُدعے گنٛڈن تہٕ قُلف یی پانے مُژراونہٕ، قُلف یی۔ اگر عمارتس کُن نظر مُدعے گنٛڈن تہٕ مکانہٕ پیٚیہِ ؤسۍ۔ یوٗت خطرناک چھُ اثر آسان یِمن نظرن منٛز۔ حضرت خواجہ اجمیری رحمتہ اللہ تعالیٰ علیہ، تِم وٲتۍ اجمیر شریف۔ لُکھ ٲسۍ تِم گژھان، تِمن گژھان گِرویٖدٕ۔ اللہ تعالیٰ ہن اوس تِمن تیُتھ کمال عطا کوٚرمُت، روحٲنی کشش ٲس تِمن۔ کتابن منٛز چھُ لیکھِتھ، یُس تِمن وٕچھنُے یوت، سُہ تہِ اوس پران کلمہٕ۔ یُس تِمن وٕچھان اوس، کیازِ؟ یُتھ اوس اللہ تعالیٰ ہن تِہنٛدِس رویہِ مُبارکس منٛز اثر تھوٚومُت۔ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ، سٮ۪ٹھاہ بٔڑۍ عالم، یِم ٲسۍ یہوٗدی گۄڈٕ۔ ییٚلہِ گۄڈٕنیتھ تشریٖف اوٚن حضرت رسول اللہ صلی اللہ علیہ وسلم مدینہ طیبہ، عبداللہ ابن سلام فرماوان، بہٕ تہِ گوس سمکھٕنۍ خٲطرٕ۔ مےٚ دوٚپ، وٕچھون کُس صاحب چھُ؟ اور یہِ صاحب چھُ دعویٰ کران، بہٕ چھُس اللہ تعالیٰ نبی بنومُت۔ مختصر، بہٕ ہسا ووتُس یِمن نِش۔ ییٚلہِ بہٕ یِمن نِش ووتُس، بہٕ ژاس اتھ مکانس منٛز، اتہِ کوٚر مےٚ معلوٗم کہِ سُہ صاحب کُس چھُ، یُس صاحب یور آمُت چھُ مدینہ پاک، دپان چھُ، بہٕ چھُس خۄداے سُنٛد نبی۔ دوٚپُس، تِم چھِ یتھ مکانس منٛز۔ بہٕ ژاس اتھ مکانس منٛز۔ أنٛدرٕ کنہِ ٲسۍ واریاہ افراد۔ مےٚ ووٚن أکِس، مےٚ دوٚپُس، مےٚ ؤنۍ تون سُہ صاحب کُس، ییٚمۍ تشریٖف چھُ اوٚنمُت۔ یِمو کوٚر اِشارٕ حضرت رسوٗلِ پاک صلی اللہ علیہ وسلمن کُن، نۄم صاحب چھِ۔ فرماوان، ییٚلہِ مےٚ گۄڈٕنِچی نظر ترٲو رسوٗلِ پاک صلی اللہ علیہ وسلم رویہِ مُبارکس کُن، میٲنۍ دِلن دِژ گوٲہی، یہِ چھُ پٔزۍ نبی۔ یہِ چھُ پانے فرماوان، دِلن دِژٕم گوٲہی، پٔزۍ نبی چھُ۔ امہِ موٗجوٗب اگر یہِ صرف دعوٕے یوت آسہِ ہے کران نبی آسنُک، رۄبن آسہِ ہے نہٕ نبی بنوومُت کینٛہہ، أمِس آسہِ ہے نہٕ پروردگارن یُتھ نوٗران عطا کوٚرمُت، یِہِنٛدۍ چہرے مبارکن پرنووُس بہٕ کلمہٕ۔ یعنی دِلس منٛز آیہِ مےٚ عظمت، یقین آم، یہِ چھُ پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد نبی۔ تہٕ حضرت خواجہ صٲب ییٚتٮ۪ن تشریٖف ٲسۍ تھاوان، لُکھ ٲسۍ واتان توٚتَن۔ تَتہِ اوس بادشاہ اکھ، تٔمۍ سُنٛد ناو پرتھوی راج۔ پرتھوی راجس پیٚیہِ فِکِر، دوٚپُن، کُس تام دُرویشا چھُ یور آمُت، لُکھ چھِ أمِس گٔمٕتۍ دیوان تہٕ گِرویدٕ، یہِ گوٚژھ نہٕ میٲنۍ کُرسی نیُن۔ بادشاہس کُرسی ہٕنٛز فِکِر کَمِچ؟ ہتا أمِس چھِ پرٛاکھ کَرٕنۍ کُرسی چانہِ۔ أمِس ہے پروردگارن دیُتمُت چھُ ولایتُک یوٗت تھوٚد درجہٕ، مگر بادشاہس ٲس بِچٲرِس پتہ یی۔ اتھ چھِ عربی پٲٹھۍ ونان، المرء یقیس علی نفسہ۔ اکھ انسان چھُ پننِس پانس پٮ۪ٹھ کران قیاس بیٚیِس۔ واقعہ چھُکھ لیوٚکھمُت، بُزرگا اکھ اوس سُلے وۄتھان پاسہِ ٲخرس، دٔریاوس پٮ۪ٹھ گژھان بُتھ چھلنہِ، کیازِ تمہِ زمانہٕ آسہٕ نہٕ یِم مچہِ وچہِ گرن منٛز، ییٖژ سہوٗلت ٲس نہٕ کینٛہہ۔ دوٗر ٲسۍ نیران گامس دوٗر، یپٲرۍ دٔریاو آسہِ، ٲسۍ بُتھ چھلان۔ وُنہِ چھِ انہِ گٔٹٕے۔ اپور بُتھ کُن پیٚیَکھ نظر، تتہِ وُچھُکھ کُس تام نفرا۔ ییٚمۍ بُزرگن دوٚپ، دوٚپُن، پروردگارا، چٲنۍ بندٕ چھِ ؤتھمٕتۍ مےٚ برونٛٹھ۔ تہِ کیٛاہ؟ چھُکھ نا وُچھان، یہِ نفر چھُ ووٚتھمُت مےٚ برونٛٹھ، یہِ چھُ وضوٗ بناونہِ آمُت اوٚتَس۔ یُس اپارِ بَٹھِ اوس، سُہ اوس نہٕ بُزرگ کینٛہہ، سُہ اوس ژوٗر۔ کیٛاہ اوس؟ سُہ اوس آمُت ژوٗر دِتھ، وۄنۍ اوس پکان اپٲری۔ تٔمِس ییٚلہِ یپور بُتھ نظر پیٚیہِ، اتہِ وُچھُن کُس تام نفرا۔ تٔمۍ دوٚپ، دوٚپُن، کُس تام ژوٗر چھُ اپارِ بَٹھِ۔ ژوٗرن ووٚن ہُمِس تہِ ژوٗرٕے۔ أتھۍ چھِ ونان، پرٛٮ۪تھ کانٛہہ انسان چھُ بیٚیِس کران پانس پٮ۪ٹھ قیاس۔ تہٕ بادشاہن دوٚپ، ظٲہرا چھُ یہِ تہِ کُرسی ژھانڈان۔ تٔمۍ کٔرۍ واریاہ حربہٕ، یہِ دُرویش گوٚژھ ییٚتہِ ژلُن، مگر سُہ ژوٚل نہٕ تتہِ، سُہ درٛاو نہٕ تتہِ کینٛہہ۔ تِم واریاہ واقعات آسِو تۄہہِ بوٗزمٕتۍ تہِ۔ ٲخرس پٮ۪ٹھ أنۍ تٔمۍ یِہوٚے یہِ جوٗگۍ رٔٹِتھ جے پال۔ دوٚپنس، جے پال، ژٕ چھُکھ خطرناک جوٗگۍ۔ ژٕ چھُکھ کنہِ پلس رِز کران، کٔژ؟ یوٚت چھُ یہِ دُرویش اکھ آمُت، یہِ ژٔلراوُن ژٕ۔ یعنی ژٕ ترٛاو أمِس پٮ۪ٹھ اثرات، أمِس وۄتھِ جڑ تہٕ یہِ ژلہِ۔ دوٚپنس، یہِ گٔے لۄکٕٹ کتھ۔ مۄختصر مجلس ٲس آسان حضرت خواجہ صٲب رحمتہ اللہ علیہ سٕنٛز، جے پال تہِ چھُ مجلس منٛز آو سُہ تہِ۔ سُہ چھُ اثرات ترٛاوان کٔمِس پٮ۪ٹھ؟ حضرت خواجہ صٲبس پٮ۪ٹھ۔ أمِس گوٚژھ جڑ وۄتھُن، تڑپھُن وۄتھُن، بٮ۪مار گژھُن، کینٛہہ گژھُن، گوٚژھ ژلُن ییٚتہِ۔ اکھ دۄہ، زٕ دۄہ گوٚو، ہفتہٕ گوٚو، مگر یہِ چھُنہٕ کامیاب گژھان کینٛہہ۔ بادشاہن اوٚن بُلٲوِتھ، دوٚپنس، ہے جے پال، ہفتے گوٚو ژٕ نہٕ کِہیٖنۍ کران، تۄہہِ چھا دھیان سارنٕے مےٚ کُن؟ یہِ کیٛازِ ترٛوو مےٚ اللہ تعالیٰ ہن ذہنس منٛز، مےٚ چھَنہٕ تہِ پتہ۔ بہرحال، یہِ سُہ ذہنس منٛز ترٛایہِ تہٕ تی چھُس بہٕ ونان، نتہٕ کرے مےٚ بدل شروٗع سروٗد تٔتھی۔ آسہِ منظوٗر خۄدایس تہٕ ونو، آسٮ۪س نہٕ منظوٗر تہٕ اللہ اللہ خیر صلی اللہ۔ کیٛازِ یہِ چھَنہٕ اِنسانَس پتہ آسان کہِ کَمہِ چیٖزٕچ ضروٗرت چھِ۔ مےٚ کوٚر بیان اَکہِ دۄہ أکِس جایہِ جُمعہس پٮ۪ٹھ، ہنٛگتہٕ منٛگَے آو بیان، خۄدا صٲب چھا کِنہٕ نہٕ؟ اگر چھُ تہٕ بوزنہٕ کیٛازِ چھُنہٕ یِوان؟ بیان مۄکلیو، پتہٕ اوسُس پچھتاوان پانس سۭتی، مےٚ دوٚپ، مےٚ کٔر لُکن ہُنٛد وقت ضایع۔ یِمے سٲری مُسلمان چھِ، کلمہٕ پرن وٲلۍ چھِ، مےٚ کتھ اوس یِمن وَنُن خۄدا صٲب چھا کِنہٕ؟ سُے چھُ، اَسے ساروٕے مونمُت چھُ۔ چلو، وۄنۍ ییٚلہِ آو، اَمہِ پتہٕ ییٚلہِ بہٕ درٛاس مسجدِ منٛز، تہٕ جوان زٕ ژور پانٛژھ ٲے۔ وۄنۍ اوس گژھُن أکِس جایہِ، تَتہِ اوس طعام کَرُن۔ دوٚپُکھ مےٚ، مُفتی صٲب، مےٚ کیٛاہ؟ دوٚپُکھ، ہے، نفرس أکِس چھُ توبہٕ کَرُن۔ کیٛاہ؟ مےٚ دوٚپُس، أنِوُن، وَلہٕ بہٕ تہِ کَرٕ توبہٕ، سُہ تہِ کَرِ توبہٕ۔ مےٚ دوٚپ، آسہِ خبر چرس اوسا چٮ۪وان، کۄریکس اوسا چٮ۪وان، أتھۍ آسٮ۪س توبہٕ کَرُن، آز چھِ جوان أتھۍ منٛز۔ وۄنۍ ییٚلہِ بیٖٹھۍ أسۍ، مےٚ دوٚپُس، تۄہہِ کُس جوان؟ دوٚپُکھ، ہتہٕ حظ، یہِ حظ چھُ ییٚتہِ نوجوان اکھ، أمۍ اوس گام کوٚرمُت پریشان، یہِ اوس لاگان بحث کرٕنۍ وانہٕ تھجن تھڑن پٮ۪ٹھ، خۄدا صٲب چھُیی نہٕ، خۄدا صٲب، نعوذ باللہ من ذالک، اگر چھُ تہٕ ہٲیِن مےٚ۔ أمِس پتہٕ کیٛاہ کوٚروٕ؟ دوٚپُن، اَسہِ اوس اوٚنمُت سُہ لمن لمن حظ نٮ۪مازِ، پکھ سا نٮ۪مازِ۔ أمِس پتہٕ دوٚپُن، تتہِ کوٚرُتھ ژےٚ أتھۍ پٮ۪ٹھ بیان، سُہ چھُ دپان، بہٕ کرٕ توبہٕ، بہٕ کرٕ۔ مےٚ دوٚپُس، الحمدللہ رب العالمین، مےٚ چھُنہٕ لُکن ہُنٛد وقت ضایع کوٚرمُت کینٛہہ۔ رب العالمینس ٲس پتہ، ییٚتہِ چھِ سٲری مُسلمانٕے، البتہ ہُمِس چھُ بِچٲرِس ذہنس منٛز وایرس آمُت، أمِس چھِ کرٕنۍ کیٛاہ؟ صفٲیی۔ بہرحال، توے موٗجوٗب وننووُس اللہ تعالیٰ ہن تی۔ ییٚتٮ۪ن تہِ چھُ اللہ تعالیٰ یہِ خۄش تہِ وننایہِ۔ جے پالن دوٚپ بادشاہس واپس، دوٚپنس، بادشاہ سلامت۔ دوٚپنس، مےٚ کٔر زبردست کوٗشش، أمِس شخصس پٮ۪ٹھ کوٚر مےٚ اٹیک پننیو أچھو سۭتۍ۔ دوٚپنس، وۄنۍ کوٚت ووتُکھ؟ دوٚپنس، ہمالیہ ہٮ۪کن بہٕ وٲلِتھ چھلہِ چھلہِ، مگر أمِس شخصس چھُس نہٕ پوشان کینٛہہ۔ اس کا باطن ہمالیہ سے زیادہ مضبوط ہے۔ اُہُنٛد بٲطن چھُ کوہِ ہمالیہ کھۄتہٕ زیادٕ۔ حضرتن ٲس پتہ یہِ کمہِ نیتہِ چھُ یِوان۔ سوال کتہِ ٲسٕس پتہ؟ حدیث پاکس منٛز چھُ، اتقوا من فراسة المؤمن فإنه ينظر بنور الله۔ یہِ فرمو رسول پاک صلی اللہ علیہ وسلمو، گارنٹی دِژ تِمو۔ فرموکھ، لوٗکو، مومن سٕنٛدِس فراستس کھوٗژِو، مومن سٕنٛدِس فراستس، مومنِ کٲمِل، سُہ چھُ وٕچھان نوٗرِ خۄدایہِ سۭتۍ، سُہ چھُ وٕچھان تہِ، یہِ نہٕ باقین بوزنہٕ یی۔ طٲلبہِ علمن پٔر اکہِ دۄہ بانگ بُتھ چھلنٕے، کیٛاہ؟ نین پٔرِتھ۔ حضرت غلام حبیب صٲب رحمتہ اللہ تعالیٰ علیہ ٲسۍ بانگ بوزان۔ یہِ چھُ پیٖر صٲبو لیوٗکھمُت حیاتِ حبیبس منٛز۔ بانگ مۄکلٲو تٔمۍ پٔرِتھ، دوٚپنکھ، أمِس طٲلبہِ علمس کٔرِو آلو۔ بانگ پٔرٕن اصل، آواز واواز بہتریٖن۔ اوٚنُکھ، دوٚپنس، بیٹے، اذان آپ نے دے دی؟ دوٚپنس، جی۔ تٔمۍ دوٚپ، ظٲہرا دِن حضرت مےٚ انعام۔ خۄش گٔے، تِژھ آواز ٲس تٔمۍ، تِژھ بانگ پٔر۔ فرمووُس، بے وضو دے دی؟ کیٛاہ؟ بے وضو پٔرتھا بانگ؟ سُہ کھوٗژ۔ دوٚپنس، پوٚز وَن۔ دوٚپنس، جی، بے وضو دے دی۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مےٚ ٲس جلدی۔ کیٛاہ ٲس؟ یہِ نہ ژیر اوس گوٚمُت، مےٚ دوٚپ، ییٖتِس کالس بہٕ بُتھ چھَلہٕ، تیٖتِس کالس گژھِ ٹایم۔ مۄہتمِم صٲب کَرِ مےٚ پَتہٕ ڈانٛٹ۔ اس لیے آس بہٕ دوان دوان، مےٚ دوٚپ، گۄڈٕ تھاوو بانگ پٔرِتھ، پَتہٕ پَرو کیٛاہ؟ پَتہٕ چھَلو بُتھ۔ حضرت فرمووُس، بے وضو پٔرتھا؟ دوٚپُن، اہن حض۔ فرمووُس، ہاں، تمہاری اذان میں انوارات نہیں تھے، تمہاری اذان میں۔ ژےٚ پٔرٕتھ بانگ، مگر تتھ منٛز ٲسۍ نہٕ انوارات کینٛہہ، کیٛازِ بے وضو پٔرٕن۔ اس لیے مومنس نِش چھِنہٕ یِم چیٖز تیٖتۍ بٔڑۍ، چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز۔ حضرت خواجہ صٲبس ٲس پتہ کہِ نفر چھُ ییٚتٮ۪تھ بِہِتھ، یہِ کمہِ نِتہِ چھُ یِوان۔ سُہ اوس ترٛاوان حسدٕچ نظر۔ کمِچ نظر؟ حضرت ٲسِس ترٛاوان رحمتٕچ نظر۔ کیٛازِ؟ قائم مقام اوس سُہ، خلیفہٕ اوس سُہ، نائب اوس سُہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اولیاء کرام چھِ نائب آسان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ ییٚلہِ نہٕ سُہ کامیاب گوٚو کِہیٖنۍ، مگر مجلس منٛز اوس سُہ کلام بوزان۔ بوزے نا، کنن ما تھٲیے تھوٚپ۔ وۄنۍ ییٚلہِ توٚرُس فِکرِ، مےٚ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، مگر یوٗتاہ اثر اوس گوٚمُت تٔمِس اَمہِ مجلس سۭتۍ، سُہ آو برونٛٹھ پہن، برونٛٹھ کُن ووت، دوٚپنَس، مےٚ حض چھِ وَنان جے پال جوٗگۍ۔ کیٛاہ؟ بہٕ اوسُس آمُت بُرٕ نیت کٔرِتھ یَتھ تُہٕنٛزِ محفلہِ تہٕ مجلسہِ منٛز واریاہو دۄہو پٮ۪ٹھ، مگر وۄنۍ چھِ مےٚ درخواست۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، مےٚ توٚر فِکرِ، تُہۍ چھِو حقس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ حقس پٮ۪ٹھ۔ بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ مُقابلہٕ کٔرِتھ کِہیٖنۍ، لہذا مےٚ کٔرۍتو دٲخلہِ اسلام، مےٚ کٔرۍتو دٲخلہِ، مےٚ پرنٲیتو کلمہٕ۔ حضرت فرموس، پکھ سا برونٛٹھ، أسۍ پرناووتھ کلمہٕ۔ پرنووُکھ کلمہٕ۔ یِم تٔمِس پنٕنۍ وۄنۍ چیلہٕ ٲسۍ، تِمو ییٚلہِ بوٗز سون گُروٗ بنیو مُسلمان، تِمو دوٚپُس، نہ حض، اوٚتام تہِ ٲسۍ أسۍ ژےٚ پتہٕ پتہٕ پکان، تہٕ وۄنۍ کوٚت گژھو أسۍ؟ اس لیے یوٚت ژٕ تہٕ توٚت أسۍ۔ دوٚپُس، اَسہِ تہِ نہِ حضرت خواجہ صٲبس نِش، أسۍ تہِ پرو تتہِ کلمہٕ۔ اس لیے فرموو، مومن ییٚلہِ مومنس سۭتۍ سمکھِ، غٲر محسوٗس طریٖقس منٛز چھِ تہنٛدِس ایٖمانس منٛز کیٛاہ گژھان؟ مضبوٗطی۔ قرآن پاکٕچ تلاوت کرِ، دِلُک زنگ گژھٮ۪س دوٗر۔ خلاصہٕ چھُ کہِ حضرت شیخ زکریا رحمۃ اللہ تعالیٰ علیہ، تِمن ہیٚژ اللہ تعالیٰ ہن اتھ مٲدانس منٛز تہِ زبردست کٲم۔ الحمدللہ۔ کہِ ساسہٕ بٔدٮ۪ن تہٕ لچھٕ بٔدٮ۪ن لُکن کٔر اللہ تعالیٰ ہن اصلاح یِہنٛدِ واسطہٕ سۭتۍ۔ یعنی لچھن منٛز ٲسۍ تِمن، ساسن منٛز ٲسۍ تِمن مُریٖدیٖن، باقٕے شٲگِرد۔ ضروٗرت چھا پٮ۪وان؟ ضروٗرت چھِ پٮ۪وان۔ وجہ چھُ کہِ نفس چھُ اِنسان سُنٛد دُشمن۔ کٔمۍ سُنٛد؟ خطرناک دُشمن۔ بلکہِ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ چھُ مکتوباتن منٛز حدیث مبارک نقل کوٚرمُت، حدیث قدسی۔ اللہ تعالیٰ فرماوان، اے بنی آدم، پننِس نفسس سۭتۍ تھاو دُشمنی، یاران مہ لاگ أمِس سۭتۍ۔ وجہ فرمووُکھ، چٲنۍ نفسن چھُ ہوٚل گوٚنٛڈمُت میانہِ دُشمنی پٮ۪ٹھ۔ چٲنۍ نفسن چھُ ہوٚل گوٚنٛڈمُت میانہِ دُشمنی پٮ۪ٹھ۔ یعنی یہِ چھُ میون دُشمن۔ انسان سُنٛد نفس چھُ دُشمن کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ أمِس سۭتۍ مہ لاگ یاران کینٛہہ۔ اگر ژےٚ أمِس سۭتۍ یاران لوگُتھ، اَمیُک معنی گوٚو ژےٚ لوگُتھ یاران میٲنِس دُشمنس سۭتۍ۔ کٔمِس سۭتۍ؟ بیٚیہِ چھُ فرمومُت کہِ نفس چھُ آمُت، نفسس چھِ فطرت۔ کیٛاہ فطرت چھس؟ شریعتس مُخٲلف زندگی گُزارٕنۍ۔ شریعتس، یہِ شریعت وۄنۍ تتھ خلاف ونٮ۪س نفس۔ اس لیے وۄنۍ کِتھ کٲٹھۍ یہِ قوبوٗ گژھِ نفس؟ فرمووُکھ، أتھۍ چھِ ضرورت پٮ۪وان کٔمۍ سٕنٛز؟ رہبر سٕنٛز۔ اتھ پٮ۪ٹھ تہِ ونو واقعہ اکھ۔ حضرت شیخ زکریا رحمۃ اللہ اوس خلیفہ حضرت مفتی محمود صٲب رحمۃ اللہ علیہ۔ پوٗرٕ دُنیہٕکۍ مانے ہوئے فقیہ اور پننہِ زمانٕکۍ سٮ۪ٹھاہ بٔڑۍ بُزرگ۔ أکۍ شیخ الحدیثن لیٚچھ چِٹھۍ، خط، یعنی سُہ اوس نہٕ لۄکٹہِ پایُک کینٛہہ، سُہ اوس شیخ الحدیث، بخاری شریف اوس پرناوان مدرسس منٛز، بیٚیہِ باقٕے کِتاب تہِ۔ یوٗتاہ ٲسٕس نظر قرآن و حدیثس پٮ۪ٹھ۔ بخاری شریفس چھِ زٕ جلد، کٔژ؟ زٕ جلد۔ ہُم تہِ چھِ حدیثے، نۄم تہِ چھِ حدیثے۔ یِتھ کٲٹھۍ انسان قرآن شریف دپہِ ہے، یہِ گوٚو بوٚڑ پہن قرآن پاک، 15 سپارٕ کڑوس وۄنۍ الگ تہٕ 15 سپارٕ کڑوس الگ۔ ہُہ تہِ چھُ خۄداے سُنٛد کلام، یہِ تہِ چھُ خۄداے سُنٛد کلام۔ البتہ ناو چھُس، یہِ ہسا گوٚو گۄڈٕنیُک جلد تہٕ یہِ گوٚو دوٚیِم جلد۔ واریاہ ؤری ٲسۍ گٔمٕتۍ تٔمِس پرناوان گۄڈٕنیُک جلد۔ مدرسہٕ والیو کوٚر مشورٕ مہتمم صٲبن، تعلیٖمی کمیٹی، کہِ یِہُس دِمو یہِ گۄڈٕنیُک جلد بیٚیِس مولاناہس، أمِس مولاناہس دِمو یِہُس دوٚیِم جلد، یہِ پرنایہِ دوٚیِم۔ یہِ کوٚر تِمو فٲصلہٕ۔ وۄنۍ ییٚلہِ أمِس تام یہِ پیغام ووت، دفتر پٮ۪ٹھ ووت أمِس نِش خط کہِ ژےٚ چھُے یِہُس پرناوُن دوٚیِم جلد، گۄڈٕنیُک دِمو بیٚیِس۔ أمِس گوٚو ملال۔ کیٛاہ گوٚس؟ کوتاہ ملال گوٚس؟ یوٗتاہ ملال گوٚس، أمۍ دوٚپ، بہٕ ترٛاوٕ مدرسَے، بہٕ ترٛاوٕ۔ لیوٚکھُن خط پننِس پیٖرس، مفتی محمود صٲب رحمتہ اللہ۔ خط لیوٚکھنس، بہٕ حض چھُس یژھان مدرسس منٛز چھُٹی کرٕنۍ۔ کیازِ؟ مدرسہٕ والیو کٔر میٲنۍ توہیٖن۔ کیٛاہ کٔرٕکھ؟ توہیٖن کٔرٕکھ مےٚ۔ کیٛاہ توہیٖن؟ بہٕ ہسا اوسُس پرناوان جلدِ اول، گۄڈٕنیُک جلد، یِہُس دیُت مےٚ تِمو دوٚیِم جلد۔ یہِ کٔر تِمو مےٚ سۭتۍ توہیٖن، کیٛازِ بہٕ اوسُس گۄڈٕنیُک جلد پرناوان۔ حضرت مفتی محمود صٲب رحمتہ اللہ تعالیٰ علیہ ٲسۍ الزٲمی جواب دِوان۔ کیٛاہ؟ پتہٕ ٲسۍ کران نصیحت۔ أمِس تہِ لیوٚکھُکھ الزٲمی جواب۔ فرموس، مدرسہٕ والیو نیوٗے ژےٚ حصے اول، تمہِ بدل دیُتہوے دوٚیِم حصہٕ۔ تِمو چھِ ژےٚ توہیٖن کٔرمٕژ، مگر ییٚمہِ ساتہٕ حضرت امام بخاری علیہ رحمو دوٚیِم جلد لیوٚکھ، تِمن گٔے نہٕ توہیٖن کینٛہہ، تِمن گٔے نہٕ توہیٖن۔ پتہٕ کٔرٕس نصیحت، اوس خۄداے سٕنٛدِ بندا، ہُہ تہِ چھُ حدیث مبارک، یہِ تہِ چھُ حدیث مبارک۔ ژےٚ چھا یہِ توہیٖن باسان؟ اَمیُک معنی گوٚو، نفس چھُ موجوٗد، نفس چھُ أنٛدرٕ، نفسُک غروٗر۔ اور عجیٖب معاملہٕ چھُ، طٲلبِ علم تہِ چھِ، یِم تہِ چھِ کٕم کٕم نٔے نٔے اصطلاح کڑان، ٹٔرمہٕ۔ یُس حصے اول پرناوان، تٔمِس وَنان شیخ اول۔ کیٛاہ؟ یُس دوٚیِم حصہٕ پرناوان، تٔمِس وَنان شیخ ثانی، دوٚیِم شیخ۔ حضرت لیٚچھِس پتہٕ نصیحت، ہُہ تہِ چھُ حدیث مبارک، یہِ تہِ چھُ، ہۄتہِ چھِ خدمت، یہِ تہِ چھِ خدمت، یہِ چھُے نفسُک دھوکہٕ۔ کیٛاہ؟ اگر اتہِ درٛاکھ، محروم گژھکھ۔ بہرحال، حضرت شیخ تہِ ٲسۍ پننٮ۪ن مُریٖدن لیکھان خطوٗط۔ مےٚ کیٛاہ چھُ وٕنکیٚس وَنُن، أکِس خطس منٛز کیٛاہ لیوٚکھ تِمو؟ أکِس خطس منٛز لیوٚکھُکھ پننِس مُریٖدس، کٔمِس؟ بس، یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن۔ فرموس، میرے پیارے، کیٛاہ؟ میرے پیارے گوٚو میانہِ دِل جگرا، میانہِ ٹاٹھیا۔ میرے پیارے، وقتی ضرورتوں کی وجہ سے، وقتی یا وحیدُک چھکھ، وقتی ضرورت کی وجہ سے اپنے معمول کو کبھی نہ چھوڑنا۔ اتھ کرٕ بہٕ وۄنۍ کٲشُر ترجمہٕ، تِکیازِ یہِ چھُ اردوٗوَس منٛز لیکھِتھ۔ اردو پٲٹھۍ کوٚر مےٚ نقل تاکہ اَمِچ برکت یی۔ میرے پیارے، وقتی ضرورت کی وجہ سے اپنے معمولات کو کبھی نہ چھوڑنا۔ فرموس، میانہِ گوٚبرا، وقتی ضروٗرت آسہِ ژےٚ برونٛٹھ کنہِ، وقتٕچ، امہِ موٗجوٗب ترٲوزِ نہٕ پنُن معموٗل کینٛہہ۔ اتھ کرو تشریح۔ گاسہٕ لوٚم انُن چھُ وقتی ضروٗرت، کیازِ گاو ما تھاوان فاقے؟ یہِ چھِ وقتی ضروٗرت۔ مگر نماز چھنہٕ وقتی ضروٗرت کینٛہہ، سُہ چھُ حُکم پروردگار سُنٛد۔ گویا دوٚیمٮ۪ن لفظن منٛز ونو، گاسہٕ لانہِ موٗجوٗب گژھِ نہٕ پیشن جماعت ترٛاوٕنۍ کینٛہہ، گاسہٕ لانہِ موٗجوٗب گژھِ نہٕ دِگر نماز ترٛاوٕنۍ کینٛہہ۔ گاسہٕ لٲیِس پٮ۪ٹھ پیوٚو یاد، اکہِ دۄہ کٔرۍ حقوٗق بیان جانورن ہٕنٛدۍ رسول پاک صلی اللہ علیہ وسلمو۔ صحابہ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یِمن جانورن پٮ۪ٹھ تہِ گژھِ اَسہِ پکڑ؟ تتہِ تہِ لگہِ حساب؟ فرموکھ، اتھ تہِ لگہِ حساب۔ بور ما لوٚدتھس زیادٕ، کھٮ۪ن دیُتتھسا برابر کِنہٕ نہٕ؟ مےٚ چھُنہٕ گاسس متعلق کِہیٖنۍ ونُن، البتہ تریشہِ متعلق ونہٕ بہٕ کتھ۔ آز چھُ گُپن نٮ۪بر آسان، تیٖرۍ آسان نٮ۪بر، یِم چھِ یوٗت خۄش چھِکھ تیٖژ تریش چٮ۪ن تیٖژ۔ مگر ونٛدس منٛز چھِ أسۍ تٔمِس صرف دُپہرس دِوان تریش، بس۔ پتہٕ نہٕ 24 گٲنٛٹن۔ یہِ چھُ ظُلم جانورن سۭتۍ۔ پانس ییٚلہِ أسۍ پانٛژِ لٹہِ تریش لگہِ، شیٚیہِ لٹہِ لگہِ تریش، حالانکہ اَسہِ چھِ آسان چاے تہِ چٔمٕژ، رس تہِ چھُ آسان سِنِس سۭتۍ، بتہٕ چھُ آسان پانہٕ، تتھ تہِ چھِ آسان نمی۔ تِم چھِ بِچٲرۍ خۄشٕک گاسہٕ کھٮ۪وان، کیٛاہ چھِ کھٮ۪وان؟ تہٕ تِمن آسہِ نا تریش لٔجمٕژ؟ اس لیے ضروٗر گژھِ دُپہرس تہِ تریش دِنۍ، بیٚیہِ گژھِ شۄنٛگنہٕ وِزِ بیٚیہِ تریش دِنۍ۔ کٕمن؟ جانورن۔ تِکیٛازِ راتھ چھِ واریاہ بٔڑ آسان ونٛدس منٛز۔ اگر اتھ منٛز کوتٲہی گٔیہِ، رۄبس نِش چھُ جواب دیُن پگاہ۔ تِکیٛازِ تِم چھِ نےٚ زبٲنۍ، تِم کس ونن، ہو تریش لٔج؟ تِم ونن نہٕ کٲنٛسے۔ اور بیٚیہِ تریش کۭژاہ چھِ دِنۍ؟ تریشُک بالٹیٖن چھُ تھاوُن تیوٗتاہ بوٚڑ تِمن برونٛٹھ کنہِ۔ تِم گژھن تریش مۄکلاوٕنۍ سٲرٕے چٮ۪تھ، مگر وُنہِ گژھِ آسٕنۍ تتھ منٛز أڑ ژڑیمٕژ۔ تیٚلے ترِ فِکرِ۔ گوٚو فرموہس کہِ وقتی ضروٗرت موٗجوٗب ترٛٲوزِ نہٕ پنٕنۍ عمل کینٛہہ۔ پوٚژھ آو، یہِ چھُ چایہِ دام چاناوُن، أمِس سۭتۍ چھُ علیک شلیک کرُن، یہِ چھُ وقتی ضروٗرت، مگر پنٕنۍ تلاوت مہ ترٛاو کینٛہہ۔ تھٔجوانس چھُ پھیُر دیُن یا آب پاتٕچ چھس لاگٕنۍ، امہِ موٗجوٗب مہ ترٛاو خۄداے سُنٛد حُکم کینٛہہ۔ پیٹہِ گٲڑۍ وٲژ، یہِ چھِ ان لوڈ کرٕنۍ، یہِ چھِ پیٹہِ تھاونہِ کُنہِ جایہِ سٲمِتھ۔ پیٹہِ گٲڑۍ وٲژ، تھاو أتتھٕے۔ یپٲرۍ کِنۍ آیہِ بانگ، آلو کوٚرُے پروردگارن، تٕہنٛدۍ مُنادین کوٚرُے آلو، تھاو أتتھٕے یہِ پیٹہِ ٹال أتتھٕے۔ گۄڈٕ وات کوٚتتھ؟ مسجد پاکس منٛز۔ اتہِ کر اللہ تعالیٰ سُنٛد گۄڈٕ حُکم برابر۔ بتہٕ رنُن تہِ چھُ ضروٗرت وقتٕچ، سیُن رنُن تہِ چھُ وقتٕچ ضروٗرت۔ یہِ بوزن ماجہِ بیٚنہِ، اگر تِمن تانۍ آسہِ آواز واتان۔ پلون پریس کرُن، یہِ تہِ چھُ وقتٕچ ضروٗرت۔ بلکہِ دوٚیمٮ۪ن لفظن منٛز، دُنیہٕچ پرٛٮ۪تھ کانٛہہ کٲم چھِ وقتٕچ ضروٗرت۔ وقتٕچ ضروٗرتہٕ موٗجوٗب گژھِ نہٕ ایمان وول عمل ترٛاوُن کینٛہہ۔ سوال، نۄقصان کیٛاہ گژھٮ۪س؟ نۄقصان ترِ فِکرِ اِنسانس مرنہٕ پتہٕ۔ افسوس، یِم وقتی ضروٗرت آسہٕ، تِمن کُن لگوو مےٚ وقت، مگر اللہ تعالیٰ سُنٛد حُکم پھُٹروو مےٚ۔ امیُک چھُس بُگتُن سزا، دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ اور یہِ مضموٗن کوٚر بیان پانہٕ اللہ تبارک تعالیٰ ہن۔ فرموو، بل تؤثرون الحیاة الدنیا۔ دُنیہکیو لوٗکو، تۄہہِ برونٛٹھ کنہِ چھِ آسان دُنیہٕچ کٲم تہٕ دیٖنٕچ کٲم۔ اللہ تعالیٰ سُنٛد حُکم، تٕہنٛز عبادت تہٕ بندگی، مگر تُہۍ چھِو ترجیح دِوان دُنیہٕچ کامہِ۔ گوٚو، نمازِ ہٕنٛدِ کھۄتہٕ زیادٕ قۭمتی چھُ تۄہہِ نزدیٖک گاسہٕ لوو۔ نمازِ ہٕنٛدِ کھۄتہٕ زیادٕ نزدیٖک چھُ تۄہہِ کۄکرن پھل ترٛاوُن۔ امیُک نۄقصان تُلہِ انسان۔ اس لیے ییٚمہِ ساتہٕ انسان دُنیہٕچ کانٛہہ تہِ کٲم کرِ، ییٚمِس یہِ دِلس یقیٖن آسہِ، یہِ دُنیہٕچ کٲم چھِ ضروٗرت، تھل کرٕنۍ تہِ چھِ ضروٗرت، ڈوٗنۍ چھانٕنۍ تہِ چھِ ضروٗرت، ڈوٗنۍ گۄلڈاوٕنۍ تہٕ ہۄکھناوٕنۍ کیٛاہ چھِ؟ یہِ چھِ ضروٗریاتِ زندگی۔ اللہ تعالیٰ ہس چھَنہٕ اتھ سۭتۍ کٕہٕنۍ دلچسپی کہِ ہۄ گاو چھا 10 کِلوٗ دۄد دِوان کِنہٕ 15 کِلوٗ دۄد دِوان۔ ان اللہ لا ینظر الی صورکم ولا الی اجسامکم۔ کُس چھُ کالا، کُس چھُ گورا، کٔمِس کیُتھ لباس لٲگِتھ، کٔمِس کیُتھ مکانہٕ، قسم پروردگار سُنٛد، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، اللہ تعالیٰ چھُنہٕ اُکُن وٕچھنٕے، تٔمِس چھُنہٕ اُکُن سُہ دلچسپی اتھ سۭتۍ۔ ولكن ينظر إلى قلوبكم وإلى أعمالكم۔ البتہ اللہ تعالیٰ چھُ تُہنٛدٮ۪ن دِلن کُن وٕچھان۔ کُکُن؟ بیٚیہِ تُہنٛدٮ۪ن اعمالن کُن۔ أکِس حدیث پاکس منٛز چھُ، روزان چھُ ستہِ پھِرِ اللہ تبارک تعالیٰ ایمان وٲلۍ سٕنٛدِس دِلس کُن نظر تراوان، ستہِ پھِرِ روزان۔ گوٚو پٔہر پتہٕ پٔہر، پٔہر پتہٕ پٔہر، اُہُنٛد دِل کتھ منٛز چھُ مشغوٗل؟ ایمان وٲلِس گژھِ مشغوٗلیت آسٕنۍ پننِس رۄبس سۭتۍ۔ تٔمِس گژھن بار بار خیالات یِنۍ پننِس پروردگار سٕنٛدۍ، پننِس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ۔ حضرت جامی رحمۃ اللہ فرماوان، بود ہر کسی را بہ عالم خیالی مرا در جہاں خوش خیال محمد صلی اللہ علیہ وسلم۔ بود ہر کسی را در جہاں خیالی۔ فرماوان کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھِ خیالات، سُہ چھُ ڈُبیومُت کُنہِ نتہٕ کُنہِ فِکرن منٛز، تھٔجوانس منٛز، گُپنن سۭتۍ، تیرٮ۪ن سۭتۍ، ژوٗنٛٹھٮ۪ن سۭتۍ، بادمن سۭتۍ۔ بود ہر کسی را بہ عالم خیالی۔ مگر پانس متعلق فرمووُکھ، مرا در جہاں خوش خیال محمد۔ مگر بہٕ چھُس یتھ دُنیاہس منٛز ڈُبیومُت کتھ منٛز؟ تصورس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی فنا فی الرسول۔ ایمان وول گژھِ آسُن فنا فی اللہ تہِ۔ پتہٕ سُہ کیازِ آسہِ نہٕ زمیٖندٲری کران؟ یہِ چھُنہٕ ضروٗری کہِ سُہ آسہِ مصنف کِتابن ہُنٛد، نہ، نہ۔ سُہ ٲسۍتن دُکانس پٮ۪ٹھ بِہِتھ، مگر سُہ گژھِ آسُن ضروٗر فنا فی اللہ، سُہ گژھِ ضروٗر آسُن فنا فی الرسول۔ سُہ کِتھ کٲٹھۍ آسہِ؟ دست با کار، دل با یار۔ سُہ آسہِ کٲم کران اتھو سۭتۍ، سُہ آسہِ گاسہٕ لونان، سُہ آسہِ ڈوٗنۍ گۄلڈاوان، سُہ آسہِ تھل کران، سُہ آسہِ دانہِ لونان، کینٛہہ تہِ آسہِ کران، مگر تُہُنٛد دِل گژھِ نہٕ آسُن یِمن چیٖزن سۭتۍ، تُہُنٛد دِل گژھِ آسُن مشغوٗل پننِس رۄبس سۭتۍ۔ بار بار گژھن تٔمِس پروردگار سٕنٛدۍ خیالات یِنۍ، بار بار گژھن تٔمِس رسول اللہ سٕنٛدۍ خیالات یِنۍ۔ تُہۍ دٔپِو، تہِ کِتھ کٲٹھۍ بنہِ؟ ییٚلہِ چھُ سہل تہٕ آسان۔ اللہ تعالیٰ کٔرِن رحم، أکِس شخصس چھُ بیمار ہسپتالس منٛز، کیٛاہ چھُ؟ شدیٖد بیمار چھُ۔ یہِ چھُ پننہِ گرِ، یہِ چھُ دانہِ لونان، یہِ چھُ گاسہٕ لونان، یہِ چھُ گاسہٕ گنٛڈان، یہِ چھُ مکٲے چھُلان، یہِ چھُ ڈوٗنۍ گۄلڈاوان، یہِ چھُ بادام چھانان۔ مگر ؤنِو، أمِس چھا ذہن برابر لٔگِتھ بٮ۪مارس کُن کِنہٕ نہٕ؟ بیٚیہِ چھُ پٔہر پتہٕ پٔہر فون تہِ کران، زن چھُ یہِ تٔتھۍ بیڈس سۭتی۔ حالانکہ یپٲرۍ چھُ یہِ کٲم کران، مگر فکر اکھ چھِ أمِس سوار أمِس بٮ۪مار سٕنٛز، کہِ أمِس گوٚژھ شفا میلُن، أمِس گوٚژھ صحت میلُن۔ گوٚو یِہوٚے اکھ توجہ کہِ بہٕ کُہُنٛد بنٛدٕ چھُس، بہٕ آس کتہِ، مےٚ گژھُن کوٚت، مرنہٕ پتہٕ کٕم کٕم حالات یِن مےٚ برونٛٹھ کُنتھ۔ ایمان وٲلِس گژھن نہٕ یِم چیٖز مشِنۍ کینٛہہ تہِ۔ اور امِچ گوٲہی دِژ پانہٕ اللہ تعالیٰ ہن قرآنِ پاکس منٛز صحابہ کبارن متعلق۔ کٕمن؟ اسہِ کٔر اللہ تعالیٰ ہن الگ نصیحت، تِہنٛز کیفیت کٔر اللہ تعالیٰ ہن الگ بیان۔ یِمن دۄن آیے کریمن پٮ۪ٹھ چھُ بڑٕ غور کرُن، بڑٕ غور۔ اسہِ کیٛاہ فرمووُن عام مسلمانن؟ یا ایھا الذین آمنوا، ایمان والیو، کیٛاہ؟ ایمان والیو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ ایمان والیو، تُہۍ چھِو اولاد وٲلۍ، تُہۍ چھِو مال وٲلۍ، مگر اکھ نصیحت چھُسو کران، یہِ چھُ رب العالمین کران اَسہِ نصیحت، یُتھ نہٕ تُہُنٛد یہِ مال تہٕ تُہُنٛد اولاد تۄہہِ غٲفِل کرنو پروردگار سٕنٛدِ یادٕ نِش۔ لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ امیُک معنی گوٚو، ادٕ چھِو اولاد وٲلۍ، مگر پنُن پروردگار مٔشرٲیزیو نہٕ کینٛہہ۔ ادٕ چھِو تُہۍ مال دولت وٲلۍ، تُہۍ چھِو باغہٕ وٲلۍ، تُہۍ چھِو دُکاندار، تُہۍ چھِو بوٚڑ کاروبار کران، مگر یُتھ نہٕ تۄہہِ پروردگار مٔشِتھ گژھِوٕ۔ ومن یفعل ذلک، ییٚمۍ شخصن یہِ کوٚر کہِ سُہ گوٚو مالس سۭتی مشغوٗل، عیالس سۭتی مشغوٗل، اللہ تعالیٰ گوٚوس مٔشِتھ، نماز سجدٕ دیُتُن نہٕ وقت پٮ۪ٹھ کِہیٖنۍ، فاولئک هم الخاسرون۔ اللہ تعالیٰ فرماوان، أمِس پیوٚو تاوان، أمِس پیوٚو، استغفر اللہ۔ ییٚمِس پروردگار فرمایہِ، أمِس پیوٚو تاوان، تٔمِس پیٚیا پٔزۍ پٲٹھۍ کِنہٕ نہٕ؟ تٔمِس کیٛاہ گُدرِ؟ خدایا نجات۔ بیٚیہِ فرموو، چوٗنٛکہِ أمۍ مٔشرووُس بہٕ، زٕ سزا دِمس۔ کٔژ؟ اکھ سزا دِمس دُنیاہس منٛز، بیٛاکھ سزا چھُس تُلُن ٲخرتس منٛز۔ ومن اعرض عن ذکری فإن له معیشة ضنکا۔ ونحشره يوم القيامة أعمى۔ ومن أعرض عن ذكري، ییٚمۍ نہٕ بہٕ یاد کوٚرُس کینٛہہ۔ أسۍ ہے آمتی خۄدایَس یاد کرنہٕ خٲطرٕ دُنیاہَس منٛز، اَسہِ کۄس کٲم چھِ بیٚیہِ؟ بَتہٕ مۄنٛڈ چاے دام گژھِ آسُن، یہِ چھُ ضروٗرت۔ بَتہٕ وٲلۍ چھِ بَتہٕ کھٮ۪وان، ژۄچہِ وٲلۍ چھِ ژۄچہِ کھٮ۪وان۔ راتھ ٲسۍ آمٕتۍ نیٚبرِم کینٛہہ مہمان۔ مےٚ دوٚپُکھ، اگر تۄہہِ کُنہِ جایہِ چھُو طے بَتہٕ کھیوٚن تہٕ بہٕ کَرو نہٕ تیٚلہِ مجبوٗر کینٛہہ۔ اگر کُنے چھُو نہٕ تہٕ تیٚلہِ کٔرِو بسم اللہ۔ اَدٕ یا ہاکھ آسہِ یا دال آسہِ۔ الحمدللہ۔ مےٚ دوٚپُکھ، تُہۍ چھِو ژوٚٹ کھٮ۪وان کیٛاہ؟ تُہۍ چھِو عٲدی ژۄچہِ ہِنٛدۍ۔ اَسہِ چھَنہٕ ژوٚٹ ییٚتہِ کینٛہہ، البتہ بَتہٕ چھُ کیٛاہ؟ تہٕ بہرحال نِباوُن چھُ۔ دوٚپُکھ، اچھا ٹھیک ہے، ہم چاول کھائیں گے۔ مےٚ دوٚپُس، أسۍ چھِ کھٮ۪وان بَتہٕ۔ أسۍ ٲسۍ نیٚبرٕ پَران، تَتہِ ٲسۍ دِوان ژۄچہِ۔ کیٛاہ ٲسۍ دِوان؟ پَتہٕ ٲسۍ ہفتَس منٛز دِوان اَکہِ دۄہ بَتہٕ۔ أسۍ ٲسۍ تَتھ بَتَس یِتھ کٲٹھۍ آسان وٕچھان کہِ پٔزۍ پٲٹھۍ چھا بَتہٕ کھیوٚن آز۔ یعنی اَسہِ اوس باسان کہِ بَس، آز چھُ خزانہٕ اَسہِ برونٛٹھ۔ کیٛازِ؟ ژۄچَن سۭتۍ اوس نہٕ اَسہِ تسلی یِوان۔ دوستو، ژوٚٹ چھُ غذا اَکھ۔ ژۄچہِ وٲلۍ کھٮ۪ن ژۄچہِ، بَتہٕ وٲلۍ کھٮ۪ن بَتہٕ۔ نہ چھُ ژوٚٹ کھیوٚن مقصدِ زندگی، نہ چھُ بَتہٕ کھیوٚن مقصدِ، البتہ ضروٗرتِ زندگی چھُ۔ اس لیے اللہ تعالیٰ ہن فرموو، ییٚمۍ بہٕ مٔشرووُس، زٕ سزا دِمس۔ کٔژ؟ اکھ سزا دِمس بہٕ دُنیاہس منٛز، تٕہنٛز زندگی گژھِ تنگ۔ رۄپیہِ آسنس گُتجہِ، مگر دل آسٮ۪س بے چین تہٕ بے قرار، ہنٛگہٕ تہٕ منٛگٕچ پریشٲنی آسٮ۪س۔ اللہ تعالیٰ دِیِن نجات۔ اگر کانٛہہ خبر کوتاہ مالدار آسہِ، کروڑ پتی آسہِ، دل آسٮ۪س بے چین تہٕ بے قرار، سُہ مال دولت کتھ لگہِ تٔمِس؟ کُنے نہٕ۔ پتہٕ دوٚیِم سزا دِمس، ونحشره يوم القيامة أعمى۔ اللہ تعالیٰ فرماوان، قیامتٕکۍ دۄہ تُلن انٮ۪ن سۭتۍ۔ کٕمن سۭتۍ؟ خدایا نجات، یعنی اوٚن تُلن قیامتٕکۍ دۄہ۔ اور سُہ دی پروردگارس آلو، دپٮ۪س، رب لم حشرتني أعمى وقد كنت بصيرا۔ اے پروردگار، بہٕ کیازِ تُلتھس اوٚن؟ بہٕ گاشدار اوسُس، مےٚ دُنیاہس منٛز گاش اوس۔ اللہ تعالیٰ دِیَس جواب، دَپٮ۪س، ادلے کا بدلہ۔ کیٛاہ؟ كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ اللہ تعالیٰ فرمایس، یہِ ژےٚ تتہِ مےٚ سۭتۍ سلوٗک کوٚرُتھ، سُے سلوٗک کوٚرُے مےٚ ژےٚ ییٚتہِ۔ ژےٚ مٔشرووتھس تتہِ بہٕ۔ میون قرآنِ مجیٖد اوس چانہِ گرِ، میٲنۍ آیات ٲسۍ وٲتمٕتۍ ژےٚ تام، ژےٚ مٔشرٲیِتھ تِم، تِم تھٲیِتھ طاقچس پٮ۪ٹھ۔ وكذلك اليوم تنسى۔ قرآن پاکُک تہِ چھُ حق، ضروٗر چھِ تلاوت کرٕنۍ پننٮ۪ن گرن منٛز۔ مےٚ کوٚر اوترٕ أکۍ فون، دوٚپُن، بہٕ حظ گوس 6 رٮ۪تھ برونٛٹھ ہووُر، قرآن پاکس کٔرٕم تلاوت، پتہٕ تھوٚوُم طاقچس پٮ۪ٹھ۔ 6 رٮ۪تۍ گوس، سُہ اوس تٔتھۍ تَمے تہہ۔ مےٚ ییٚلہِ مُژروو، سُہ اوس کاغذ أتھرٮ۪و واریاہ کھیوٚمُت أنٛدٕرۍ کِنۍ۔ کاغذ کیٚمیو۔ مےٚ ووٚن ہیٚہرٕ بابس، ٹاٹھیو ووٚننسا کِنہٕ ڈیڈیو ووٚننس؟ ٹاٹھیو، ہتا یتھ قرآنِ پاکس ٲسۍ تو کم از کم اکہِ لٹہِ تلاوت کران۔ سُہ ووٚتھُس تورٕ واپس، دوٚپنس، ہے، ییٚتہِ کتھ چھِ فرصت، ییٚتہِ کُس پرِ؟ نیر گژھ مٔشیٖد منٛز تھاو، نیر گژھ۔ دوستو، گوٚو مُسلمان چھُنہٕ وۄنۍ یتھ مُقدس کلامس گرِ تھاونہٕ خٲطرٕ تیار۔ ییٚمۍ خۄداے سُنٛد کلام تہٕ خۄداے سٕنٛز رحمت تہٕ برکت گرٕ منٛز کٔڑ، دوستو، تٔمِس غضب نٲزِل گژھِ نہٕ، تیٚلہِ کیٛاہ گژھٮ۪س نٲزِل؟ اس لیے فرمووُکھ کہِ ایمان وول ٲسۍتن کُنہِ تہِ کامہِ منٛز مشغوٗل، مگر سُہ گژھِ نہٕ پننِس رۄبس مٔشراوُن کینٛہہ۔ نماز قضا کرٕنۍ، یہِ تہِ گوٚو خۄداے مٔشراوُن۔ آلو چھُ کران پروردگار، تُہُنٛد مُنادی حي على الصلاة، یہِ چھُنہ خۄداے سُنٛد یہِ آلو؟ لوٗکو، ژھٕنِو سارے کامہِ ترٲیِتھ، ؤلِو پٔکِو نماز پٔرِو۔ اور صبحٕچہِ نمازِ منٛز چھُ اللہ بانگ ونان، الصلاة خير۔ امیُک معنی گوٚو، نماز چھُ سٮ۪ٹھاہ بہتر آرام کھۄتہٕ۔ اگرچہِ آرام تہِ چھُ ٹھیٖکھٕے، مگر نماز ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ۔ توے چھُ دۄن نمازن ہُنٛد قسم ہومُت اللہ تعالیٰ ہن قرآنِ پاکس منٛز۔ دۄن وقتن منٛز فرمووُن کہِ پنُن رۄب کرُن یاد، قبل طلوع الشمس وقبل غروبها۔ اتھ ووٚن والفجر، کیٛاہ؟ قسم چھُم صبحٕچہِ نمازِ ہُنٛد۔ یہِ چھَس ٹٲٹھ صبحٕچ نماز، آرامُک وقت چھُ۔ والعصر، قسم چھُم دِگرُک، یہِ چھُ کامہِ ہُنٛد وقت۔ اس لیے صحابہ صٲبن متعلق کیٛاہ فرمووُکھ؟ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ امیُک معنی گوٚو، تِم تہِ ٲسۍ باپار کران، تِم تہِ ٲسۍ تجارت کران، مگر پروردگار فرماوان، مےٚ ہسا چھُ پتہ یِہنٛدٮ۪ن دِلن کُن۔ یِم چھِ تجارتس منٛز تہِ آسان خۄدایہِ سۭتی مشغوٗل۔ لا تلهيهم تجارة، تجارة عظيمة، بوٚڑ تجارت تہِ چھُنہٕ یِمن ہٮ۪کان پانس کُن مشغوٗل کٔرِتھ۔ حضرت عثمان غنی ہیوٗ رضی اللہ تعالیٰ عنہ، ولا بيع، خرید و فروخت، یہِ چھُنہٕ یِمن پانس کُن کھِچان کینٛہہ۔ عن ذكر الله، رجال لا تلهيهم تجارة ولا بيع عن ذكر الله وإقام الصلاة، نمازن چھِ یِم پابند، وإيتاء الزكاة، زکوٰۃ تہِ چھِ دِوان حساب سان، حساب کٔرِتھ۔ اما وجہ کیٛاہ چھُ؟ یہِ کیفیت کیٛازِ چھِ یِمن؟ ایمٲنی کیفیت۔ يخافون يوما تتقلب فيه القلوب والأبصار۔ اللہ تعالیٰ فرماوان، یِمن چھُ ڈر قیامتُک۔ کمیُک؟ ییٚمہِ دۄہ أچھن تہِ گژھِ تعلق پٮ۪ٹھ تہٕ دِلن تہِ گژھِ تعلق پٮ۪ٹھ۔ کٕم کٕم بادشاہ آسن لتہٕ منٛجہِ، کٕم کٕم وزیٖر آسن لتہٕ منٛجہِ۔ تتے ترِ انسانس فکرِ، افسوس، مےٚ کوٚر نہٕ کِہیٖنۍ۔ میٲنۍ زندگی گٔے سٲرٕے ضایع لہو لعبس منٛز اور کھیل تماشن منٛز اور گُپنن تیرٮ۪ن سۭتۍ، کھہس سۭتۍ، ڈونکلٮ۪ن سۭتۍ، بادمن سۭتۍ۔ بزرگو دوستو، چونکہ وقت مۄکلیو، اکھ مختصر زندگی دِژ اسہِ پروردگارن۔ آز چھِ زندٕ، تہِ چھنہٕ پتہ کہِ نَیہِ جمعہ آسوا کِنہٕ، کُس آو لیکھِتھ۔ بہٕ اوسُس أتی أکِس جایہِ تعزیتس۔ تتٮ۪ن کوٚر نہٕ مےٚ یہِ بیان کینٛہہ، کالہٕ کوٚر مےٚ أکِس جایہِ بیان۔ کیٛاہ؟ عرشِ مجیدس تل چھُ کُل، کتھ تل؟ تتھ چھِ تیٖتۍ پنہٕ بٔرگ، ییٖتۍ دُنیاہس منٛز انسان چھِ۔ پرٛٮ۪تھ کُنہِ پنہٕ بٔرگس چھُ لیکھِتھ انسان سُنٛد ناو۔ مرنہٕ برونٛٹھ چھُ 40 دۄہ پنہٕ بٔرگ ؤسۍ پٮ۪وان۔ کٔژ؟ 40 دۄہ۔ علماء کرامو چھُ لیوٚکھمُت امہِ کِس تشریحس منٛز، اشارے یوت کرٕ بہٕ، وضاحت نہٕ کینٛہہ۔ فرمووُکھ، أکِس شخصس چھِ 41 دۄہ خاندرس۔ کٔژ دۄہ؟ 40 دۄہ چھِ زندگی۔ ہاں، 40 دۄہ چھِ زندگی، 41 دۄہ چھِس۔ تہٕ ییٚمِس 41 دۄہ خاندرس آسن، پتہٕ روزنس 8 دۄہ خاندرس، تٔمِس پیٚیہِ پُلہِ صراط یاد کِنہٕ تٔمِس پیٚیہِ وازوان یاد؟ تٔمِس پیٚیہِ مٲدانِ محشر یاد کِنہٕ تٔمِس پیٚیہِ ٹینٹ وول یاد؟ تٔمِس آسہِ سوار دٮ۪ماغس پٮ۪ٹھ کہِ وۄنۍ روٗدۍ ژورے دۄہ۔ فرمووُکھ، 40 دۄہ چھےٚ زندگی، 41 دۄہ چھِس خاندرس۔ یہِ وُچھ مےٚ پننیو چشمو۔ یہِ چھُس بہٕ بار بار ونان، کیازِ یہِ چھُ بڑٕ عبرتناک واقعہ، عبرتناک۔ خۄفتنس ژاس بہٕ أکِس مٔشیٖدِ منٛز، خۄفتن پوٚر، خۄفتن پٔرِتھ درٛاے تہٕ اَتہِ ٲس مٲنٛزِ راتھ کس تام گرس۔ تِم ٲسۍ ڈانس کران، کیٛاہ کیٛاہ کران، ژھٕنُکھ بلاے۔ فجر نماز ژاس بہٕ بیٚیہِ واپس أتھۍ مسجدِ منٛز۔ فجر نماز پٔر، فجر پٔرِتھ درٛاس، اَتہِ اوس زبردست ودُن گژھان، کرٛٮ۪کہٕ ناد گژھان۔ مےٚ ووٚن نفرس أکِس، مےٚ دوٚپُس، ہے، خٲرٕے چھا؟ کالہٕ ٲس پتہٕ، یہِ چھِ یِوان کارِ شر، اتھ ٲسۍ ونان برونٛٹھ کارِ خیر، وۄنۍ ہٮ۪کوس نہٕ کارِ خیر ؤنِتھ، یتھ منٛز خۄداے تہِ ناراض آسہِ، رسوٗلِ خۄدا ناراض آسہِ، سُہ کتہِ گوٚو خٲر؟ بہرحال، دوٚپُن، اہن حظ، یِم حظ چھِ فلٲنۍ گرٕ ودان۔ مےٚ دوٚپُس، یِمن کیٛاہ خٲرٕے چھا؟ دوٚپُن، خبر گوکھ ما کینٛہہ، یا نانۍ مویا، بٕڈبب مویا، موٗدا؟ دوٚپُن، نہ حظ، مہراز موٗد کالے، مہراز موٗد، خدایا نجات۔ یعنی خۄفتنس چھُ مہراز زندے، أمِس چھُ صُبحس گژھُن ہووُر۔ اور دوستو، فجر نماز پٔر یہِ یوت، أسۍ درٛاے فجر نماز پٔرِتھ، یِمن ووت یِتسٕے کالس وٲژ اطلاع سٲرسٕے دٔچھُن کھووُر، مہراز گُزریو، مہراز۔ ہاں، 40 دۄہ چھِ زندگی، 41 دۄہ چھِس خاندرس۔ یُس دُنیا یوٗتاہ بے بھروسہٕ آسہِ، تتھ دُنیاہس منٛز کِتھ کٲٹھۍ روزِ انسان، دوستو، بے فکر؟ اور آیے کریم پوٚر مےٚ، تتھ آیہِ نہٕ تشریح کرنہٕ کِہیٖنۍ۔ حضرت مفتی صٲب دامت برکاتہم، پوٚزے بوٗزِو، بہٕ اوسُس دپان، یہِ گوٚژھ نہٕ یُنُے آز۔ مگر أمۍ مونُے نہٕ، دوٚپُن سا، بہٕ یِمہٕ توتہِ۔ مےٚ دوٚپ، ییٚلہِ یِکھ تہٕ اتھ کیٛاہ چھُ؟ کیٛازِ؟ اگر یہِ آسہِ ہا نہٕ ییٚتٮ۪ن کینٛہہ، مُمکِن بہٕ ما پرٕ ہا واریاہ کینٛہہ آیتہٕ وغیرہ تہِ۔ مےٚ دوٚپ، گٔیے زبرِ زیرِ غلطی تہٕ مفتی صٲبس گژھِ روحٲنی تکلیف، اس لیے مےٚ کٔر خاموشی۔ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، کھوٗژِو پروردگارس۔ کیٛاہ؟ حق تقاتہ، یُتھ پٔزۍ پٲٹھۍ کھوژنُک حق چھُ۔ اکھ گوٚو انسٲنی معیار، بیٛاکھ گوٚو ایٖمٲنی معیار۔ انسٲنی معیار گوٚو زیٚوِ سۭتۍ مہ واتہِ کٲنٛسہِ تکلیف۔ ایٖمٲنی معیار گوٚو یُتھ نہٕ أچھو سۭتۍ کٲنٛسہِ تکلیف واتنایکھ۔ کٕمو سۭتۍ؟ أچھن ہُنٛد تکلیف چھُنہٕ کٲنٛسہِ یِوان بوزنَے۔ یُتھ نہٕ حسدٕچ نظر ترٛایَکھ، یُتھ نہٕ بدنگٲہی کَرٮ۪کھ۔ حق تقاتہ، یُتھ تُہُنٛد حق چھُے کھوژنُک۔ ولا تموتن الا وانتم مسلمون۔ اے ایمان والہِ، ییٚلہِ مرکھ مسلمان مٔرۍزِ۔ کیٛاہ؟ یعنی پروردگار فرمان، ییٚلہِ مرکھ ژٕ گژھکھ آسُن کیٛاہ؟ ایمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ برابر۔ حدیث پاک پوٚر مےٚ، تتھ کرو ترجمہٕ۔ الکیس من دان نفسہ۔ فرمووُکھ، گاٹُل تہٕ عقل مند کُس گوٚو؟ فرمووُکھ، میانہِ اُمتُک گاٹُل تہٕ عقل مند گوٚو سُہ، ییٚمۍ پنُن نفس قابوس منٛز روٚٹ۔ کتھ منٛز؟ پننِس نفسس پٮ۪ٹھ کٔرٕن محنت، رام کوٚرُن پنُن نفس، نفس مطمئنہ بنووُن۔ وعمل لما بعد الموت، پتہٕ کٔرِن تِم اعمال، مشغول روٗد تِمن عملن منٛز یِم مرنہٕ پتہٕ تٔمِس تتہِ ضروٗرت یِن۔ والعاجز من اتبع نفسه هواها وتمنى على الله۔ فرمووُکھ، عاجز، بیوقوف تہٕ احمق چھُ سُہ یُس دُنیاہس منٛز شریعتس پٮ۪ٹھ پوٚک نہٕ کینٛہہ، خواہشاتن پتہٕ پتہٕ پوٚک، نفسٲنی خواہشاتن پٮ۪ٹھ، وتمنى على الله، اور پتہٕ تھوٚوُن وۄمید، بہٕ ہسا گژھٕ کتھ؟ جنتس۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ ربنا تقبل منا انك انت السميع العليم۔ السلام علیکم۔